السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یہِ چھُ اَسہِ اوٚنمُت کۄکُر، کَرو أسۍ ییٚکیٛاہ یَتھ منٛز سٔرٕو۔ چھَس بہٕ چھَلان گۄڈٕ، وارٕ چھَلُن۔ اَمہِ پوٚتُس چھَس بہٕ اَتھ لۄکٕٹۍ لۄکٕٹۍ خاش کَران یِمَن بَڑٮ۪ن بَڑٮ۪ن تانَن، یُتھ اَتھ مصالہٕ اَژِ اَندَر، مَزٕ دار گژھِ یہِ پَتہٕ، ٹیسٹی گژھِ یہِ پَتہٕ۔ وٕچھِو حظ، بَڑٮ۪ن بَڑٮ۪ن تانَن چھَس بہٕ اَتھ کَران منٛزٕ باگ چاکوٗ سۭتۍ خاش۔ اَمہِ پوٚتُس چھوٚل یہِ مےٚ بیٚیہِ وارٕ۔ چھَس بہٕ دوٚیمہِ لَٹہِ چھَلان یہِ۔ اَمہِ پوٚتُس کَرٕ بہٕ کٲم، اَتھ ترٛاوٕ بہٕ سِرکہٕ ڈَکَن زٕ۔ وٕچھِو، اَمہِ سۭتۍ گژھان چھُ یہِ سافٹ کۄکُر۔ بیٚیہِ ترٛاوَس نُنہٕ چمچہٕ ڈۄڈ، اوٚڑ اوس مےٚ اَتھ ترٛوومُت، اَمہِ پوٚتُس ترٛاوَس بہٕ اَکھ چمچہٕ بیٚیہِ۔ پَتہٕ چھِ اَتھ کھَلَن کھَلَن دِنۍ۔ یہِ چھُ تھاوُن پَتہٕ 10 مِنٹَن۔ بیٚیہِ ترٛاوٕ بہٕ اَتھ تھوڑا بیٚیہِ بیٛاکھ چیٖز، رنٛگہٕ پیوٗنٛت اَکھ ترٛوو مےٚ اَتھ کَمٕے تھوڑا، زیادٕ نہٕ کینٛہہ۔ یہِ سِرکہٕ کَڑِ اَتھ سورُے واپَس۔ کیٛاہ چھُ واریاہ سافٹ بَنان، واریاہ سافٹ۔ اَمہِ پوٚتُس توٚل مےٚ یہِ، ییٚکیٛاہ چھَس بہٕ تَلان۔ لگ بگ تھوٚو مےٚ یہِ 10 مِنٹَن گۄڈٕ تہٕ پَتہٕ توٚل مےٚ یہِ۔ ییٚکیٛاہ یہِ چھُ واریاہ اَصٕل گژھان، برٛاوُن چھُ یہِ گژھان، مگر یہِ چھُ واریاہ تیٖلَس منٛز تَلُن اَصٕل۔ بیٚیہِ ترٛاوٕ بہٕ اَتھ ٹماٹر تہٕ گَنٛڈٕ سۭتۍ۔ ٹماٹر زٕ، بیٚیہِ ترٛاوَس ژور، ترٛاوَس، یِم چھِ ژور۔ ترٛاوَس گَنٛڈٕ، یِم کٔرۍ مےٚ فرٛاے۔ پوٚتُس ترٛاوٕ بہٕ اَتھ ٹماٹر تہِ سۭتۍ۔ کیٛاہ؟ پوٚتُس کوٚر مےٚ یہِ کۄکُر تہِ کیٛاہ فرٛاے سورُے۔ وٕچھِو حظ، یہِ کوٗتاہ فرٛاے اَصٕل گوٚو، یہِ کوٗتاہ برٛاوُن کَلَر گوٚو۔ اَمہِ پوٚتُس کوٚر مےٚ یہِ گَنٛڈٕ تہِ اَصٕل تیار۔ ترٛاوٕ بہٕ اَتھ گَنٛڈٕ تہٕ ٹماٹر اوٗرۍ سۭتۍ رَلہٕ۔ وٕچھِو حظ۔ بیٚیہِ ترٛاووس ییٚکیٛاہ یِم مصالہٕ سٲری اوٗرۍ سۭتۍ۔ مےٚ چھِ تھٲیمٕتۍ ییٚکیٛاہ یَتھ باولَس منٛز سٲری مصالہٕ الگ الگ، نوٗن، لیٚدٕر، مرژٕوانٛگُن، دانہِ وَل پوڈَر، بٲدیان پوڈَر، نوٗن، بیٚیہِ لیٚدٕر، ییٚکیٛاہ بیٚیہِ نِچ ٲلہٕ۔ یِم چھَس بہٕ سٲری ترٛاوان، اَتھ ترٛاوٕ بہٕ یِم سٲری مصالہٕ۔ اَمہِ پوٚتُس لَگاو بہٕ ییٚکیٛاہ یَتھ کۄکرَسٕے منٛز یہِ سورُے اوٗرۍ۔ ییٚکیٛاہ یَتھ بانَس منٛز کَرٕ بہٕ یہِ سٔرٕو۔ کَرٕ بہٕ ییٚکیٛاہ ییٚتھۍ منٛز یہِ، کھالہٕ بہٕ یہِ بیٚیہِ گیسَس پٮ۪ٹھ۔ اَمہِ پوٚتُس ترٛاوو أسۍ آب اوٚڑ کِلوٗ۔ اَتھ چھُنہٕ لَگان، ٹوٹَل چھِ اَتھ لَگان 10 مِنَٹ اَتھ کۄکرَس۔ زیادٕ ٹایم چھُنہٕ اَتھ لَگان ٹوٹَل کِہیٖنۍ تہِ نہٕ۔ کُنہِ ساتہٕ چھِ یِوان اچانک مہمان، ٹایم چھُ لَگان کۄکرَس سۭتۍ۔ اَتھ سۭتۍ چھُنہٕ لَگان تیوٗت، اَکھ چھُ گژھان سافٹ، ٹیسٹی، بیٚیہِ چھُ گژھان واریاہ اَصٕل تہِ۔ کَلَر تہِ چھُس یِوان واریاہ اَصٕل۔ وٕچھِو حظ، یہِ کوٗتاہ اَصٕل برٛاوُن گوٚو۔ وۄنۍ چھُ اَتھ 10 مِنَٹ ٹوٹَل پرٛارٕنۍ۔